نَے مۄکھتہِ دَپان ہے، رۄہنَس چھِ گٔمٕژ ریٹہٕ بَلاے۔ نَے أسۍ چھِ تَمہِ ؤریہِ کَران، ییٚمہِ ؤریہِ نہٕ ریٹٕے آسان۔ ییٚلہِ وۄنۍ ریٹ چھِ آسان، تَمہِ ؤریہِ چھُ اَسہِ ہنٛگہٕ تہٕ منٛگہٕ گژھان نَہَن کَلہٕ۔ ژٕ شِکس شہمار مۄہنوِ چھُکھ، چانہِ سۭتۍ 10 گرن یہِ شِکس تہٕ پننِس گرس چھنہٕ کتھے۔ تمہِ دۄہ تہِ ووٚن مےٚ رُہنو کرو، رُہنو کرو، ووٚنُتھ تمے دۄہ مےٚ چھُے لگان کمرس، مےٚ چھُے لگان کمرس، یوٚتس تام کٔرٕتھ نہن کل مےٚ تہِ، یوٚتس تام نہٕ مےٚ تہِ آو پتہٕ وۄندے۔ بٔلۍ کیٛاہ با وَنیٛاے مےٚ مۄکھتہِ، ژٕے کھٔژٕکھ مے بارِ وۄنۍ۔ اہنہِ ییٚلہِ ژےٚ کرُن آسی، ژٕ کرِہکھ نہ پانہٕ، مے کتھ ٲسٕے تیٚلہِ نظر تھاوٕنۍ تمہِ دۄہ؟ اہنہٕ، بہٕ کیٛاہ کرہس کُنہِ زٔنۍ؟ سُہ کُس کار چھُ یتھ کُنی زٔنۍ اندِ؟ یہِ چھُ ضروٗری کتھا، ییٚلہِ نفر زٕ نفر ترٛےٚ آسن، تٔتھۍ کارس چھُ شوٗب تہِ یِوان پگاہ۔ تٔتھۍ چھُ أکِس بیٚیِس لگان ڈکھ تہٕ تمے سۭتۍ چھُ اندان تہِ۔ تھاے وۄنۍ مۄکھتہِ مٔلۍ لاگہٕ أزۍ یہِ پریشٲنی، بٔلے وَنے مےٚ رُہنس چھِ ریٹ گٔمٕژ زیادٕ۔ وۄنۍ چھِ عیٖز نزدیٖک، یتھ منٛز نہ گژھِ پتہٕ ہُہ پریشٲنی تہٕ یہِ پریشٲنی تُلٕنۍ، یتھ منٛز گژھِ پتہٕ خۄش روزُن۔ نَے عیٖز ہٕنٛز خوشی تھاو أزکے پٮ۪ٹھ برقرار۔ تہٕ رحمانو، یورٕ چھِ کینٛہہ آسان وننے، ژےٚ چھکھ دپان مےٚ ؤژھ پریشٲنی چانیو کتھو سۭتۍ، وۄنۍ کیٛاہ ووٚنُے ژےٚ مےٚ تیوٗتاہ؟ تلہٕ أمِس نۄشہِ کر فون، دپُس گۄڈنِچی عیٖد ہے چھِ، وۄنۍ کرکھا یہِ تہِ مالنی؟ کوٚرُتھ گۄڈٕ خاندر، کوٚرُتھ غلط ٹایمہٕ، عیٖز ٲس نزدیٖک، گۄڈٕ سوٗنٛچ زِ ہا۔ تَمہِ مۄکھتہِ تھاوِ وۄنۍ کَرِ وۄنۍ ژھۄپہٕ، تٔمِس ٲسۍ پگاہ تام شُر تہِ، وۄنۍ لاگٮ۪کھ ژٕ وَنُن، ژےٚ توٚگُے نہٕ وقتَس پٮ۪ٹھ تٔمِس خانٛدر کَرُن، گۄڈٕ سوٗنٛچ زِ ہا عیٖد ٲس تہٕ ہۄ ٲس۔ نَے کھٮ۪وان کَتھ نہ وۄنۍ یی نہ، وۄنۍ ہے 4 دۄہ چھِ أسۍ، وَلَے کَرَس ہے فون۔ اہن کَرَس جلدی، پَتہٕ کَر کَرِہَس، پَتہٕ کَرو کَرِہَس، ساروی چھٔلۍ پَلو، ییٚتہِ روٗدۍ نہٕ کٲنٛسے چھَلنٕے۔ اہن أمِس اِقرا جانَس کیٛاہ لَگہِ تَتھ کُنۍ زٔنۍ؟ یَپٲرۍ چھِ مےٚ مالِنٮ۪ن وٕنہِ سارنٕے گَرَن تَتہِ تھَل کَرنَے، تِمَن چھُم سادنہِ گژھُن، تہٕ بہٕ کیٛاہ کَرَس؟ بہٕ چھَلہٕ پَلو کِنہٕ بہٕ کَرٕ سۄ کٲم، بہٕ گژھٕ مالِنٮ۪ن سادنہِ؟ تہٕ تُہۍ چھِو زنان، گۄڈٕ لگہِ پننہِ گرِ چھِو پتہٕ لاگان ڈھانٛچ ڈانٛگُر، مےٚ چھُے دود، مےٚ چھُ ہُہ تہٕ مےٚ چھُ یہِ۔ ییٚلہِ پتہٕ مالنہِ گرٕچ کٲم چھو آسان، تتھ چھِو برونٛٹھ برونٛٹھ لاران۔ تُہۍ نہٕ یوتام ونان مےٚ چھُ دود تہٕ از ژُلی وۄنۍ دود وود، وۄنۍ چھُے مالنٮ۪ن گژھُن تھل کٕننہِ تہٕ تتہِ ژَلے دگ وگ اتھ۔ اہن، سۄ ٲس مےٚ یَوٕ، سۄ ٲس مےٚ یَوٕ ییٚلہِ ییٚتہِ ٲس ٹھل کَرٕنۍ۔ تَتے بہٕ اَز وارٕ کار چھَس، تِمو کوٚر وقتہِ کارَس منٛز ییٚلہِ بہٕ ٹھیٖک ٲسٕس۔ تۄہہِ کیٛاہ مجبوٗری ٲسوٕ؟ تُہۍ تہِ پرٛٲرۍزِہَو اَز تام ٹھٔج، اَتھ کُس چاڑ اوس اورٕ؟ بہٕ گژھٕ ہا ٹھیٖک، بہٕ سادٕ ہاو۔ اَنہِ تۄہہِ کوٚروٕ تَمے دۄہ، ییٚمہِ دۄہ مےٚ دود اوس، بہٕ کیٛاہ کَرٕ ہا؟ مےٚ چھُ دود وۄنۍ پانَس تام۔ اچھا، ییٚلہِ یِم گَرِکۍ حالات چھِ زنٛگَن یِوان وَلنہٕ، پَتہٕ کَتہِ اِنسان مۄکلان؟ أمِس کِژھ فُرصت پَتہٕ روزان لَگہِ؟ بیٚیہِ چھَس نہ بہٕ زیادٕ بٮ۪مار دٲری ژٔٹمٕژ۔ نَے ژٕ گژھِ ہا ما مٔشِتھ، یِم کَم کَتھٕ چھَکھ کَران؟ ہمساے چھا لَگہِ دوٗر دَرازٕکۍ رِشتہٕ دارَن ہِنٛدۍ پٲٹھۍ، یِمَن نہٕ یادٕے چھِ پٮ۪وان۔ اچھا، ژھوٚٹراو وۄنۍ، وٕنکٮ۪ن گوٚم ژیر، یَپٲرۍ چھُ تاپہٕ کرٛاے، یہِ وَن تَم قۄربان اوٚنوا؟ اَتے ساجے، ییٚکے چھُے نے لگے بٕتھِ کنہِ یتھ گانس گٔنڈِتھ ٹِکلہِ، ژٕ دِ نظر، آیہِ پانس ہیوٗوٕے چھُ رحمانن یہِ چاروٲے اوٚنمُت۔ وۄنۍ آے مےٚ، سُہ چھُ تھوڑا لیٚژٕے پہن، اصل پہن أنۍ زِ ہا۔ تورٕ کھٔژٕس شرارت، دوٚپُن اورٕ چھُ درٛۄجرٕ کہرام، یہِ بنیووُے یوٗتاہ درٛوگ تہٕ وۄنۍ چھَنہٕ کتھے سُہ کۭتِس بنہِ۔ کھٮ۪وان کتھ زیادٕ چھکھ پتہٕ نخرٕ کران، بہٕ کیٛاہ ونہٕ ہس پتہٕ لگہِ یورٕ، بہٕ کھوٗژُس۔ اہنہِ، یہِ اوس یہِ اسمال پیٖرُن نیٚچُو ونان سُہ زۄب اکھ، دوٚپُن رحمان کاکن اوٚن تیُتھ داند، اوہ اوہ، سٲری گٔے تٔمِس دیوان۔ دوٚپُن قۄربان گوٚو سُے اَنُن، ژٕ وٕچھ تٔمۍ سٕے دِ گۄڈٕ نظر، تیُتھُے قۄربان أنۍزیو تُہۍ تہِ ساجے۔ بٔے دَیا آیَس، ژٕ کیٛاہ کَتھٕ چھَکھ یِم کَران؟ اہنہِ ساجے، مےٚ کیٛاہ کھٔٹِتھ چھےٚ تھوٚمُت، یہِ چھُنا گٔنٛڈِتھ، دِتَس پانَے نظر، وٕچھ تہٕ ییٚلہِ ٹھیٖک باسی تہٕ، مگر مےٚ ہے باسیو یہِ واریاہ کمزور۔ بہٕ ہا چھَس رحمانَس اَکھتُے نیٛاے لٲگِتھ، بدلٕے اگر اَنہِ ہَکھ۔ نہ، یہِ گژھِ قۄربان چاروٲے آسُن دُرٕ دان ہیوٗ، شوٗبوُن لوٗبوُن، یہِ چھا سہلٕے؟ توتہِ کر فخر، چٲنۍ أمۍ خاندارن چھُ یُتھ تہِ اوٚنمُت۔ نَے میٲنِس خاندارس، تٔمِس وٲتۍ 2 رٮ۪تھ ژھانڈان لگہِ ہا قۄربان۔ مےٚ اوس تیوٗت شوق، مےٚ دوٚپ بہٕ رچھن کرن کھٔج پھلا پھیٖر، دِمس ترٛوڈ 5 دۄہ۔ رچھنُک اوسُم واریاہ زیادٕ شوق، مےٚ دوٚپ پتہٕ کرہون قۄربان، اتے چھُ خۄش لگان انسانس۔ ادٕ بہٕ کیُتھ، سُہ چھُ وُنہِ ژھانڈنٕے۔ عیٖد روٗدۍ دۄہ ژور تہٕ مےٚ باسیو پانس وۄنۍ تٔمِس پٮ۪ٹھ نہٕ بھروسٕے، یوٚتس تام بہٕ مجبوٗر گٔیس پانے ژھانڈنس پٮ۪ٹھ۔ اہنہِ لگی ساجے، ییٚلہِ انسان ژھانڈنس پٮ۪ٹھ نیرِ، قۄربان نہ بنُن چھُنہٕ سوالٕے۔ پننٮ۪ن پونٛسن مے لگہِ ہا کُنہِ تہِ جایہِ، وۄنۍ چھُ یہِ درٛۄجرٕ کہرام، یُہُس انسان چھُ امے موٗجوٗب ترٛہران۔ وۄنۍ کیٛاہ کرو، انسان انہِ ہا أکے اوٗنٹ، دوٚپُن یِمو اتہِ چھِ اوٗنٹٕے مۄکلیمٕتۍ، تتہِ چھُ اکوے اوٗنٹ بچیومُت۔ تٔمِس چھِ تِم لگہِ بور ساران، بیٚیہِ ما چھُے سُہ تہِ سہل انُن۔ سُہ چھا کم درٛوگ میلان، نتہٕ اوس شوق انسانس آسان اوٗنٹٕے کرِ ہا قۄربان۔ مۄختہِ بہٕ حظ چھَس دَپان، میون یہِ خاندار اَنہِ نا وۄنۍ کُنہِ جایہِ ہکھرُے اَصٕل پَہَن یا کَٹہٕ بَچی اَصٕل پَہَن۔ مےٚ نَے اوس وۄنۍ اوٗنٹ ضوٚرَتھٕے، مگر اَنُن ہے گژھِ جلدی پَہَن، بہٕ ہاے رَچھٕ ہَن، مےٚ چھُ تَمہِ کُے زیادٕ شوق۔ نَے قۄربان گژھِ آسُن دُرٕ دان ہیوٗ، تَمیُک مطلب کیٛاہ گوٚو درٛوگ چھُ میلان؟ یہِ ما گژھِ پَتہٕ آسُن تیُتھ تہِ یُس بیٛاکھ دَپہِ، نَے یہِ گوٚوا قۄربان؟ قۄربان گژھِ آسُن یِتھ کٔنۍ أمۍ ییٚمۍ زۄمبَن ووٚن مےٚ، دوٚپُن، فلٲنۍ اوٚن قۄربان۔ بہٕ کیٛازِ آیَس دَوان یور لارنہِ؟ تۄہہِ تہِ چھُو تۄہہِ اَصٕل اوٚنمُت قۄربان۔ یہِ گوٚو واریاہ جان۔ نسا غنی کاک، ژٕ کوٚت چھُکھ لوٚگمُت یُکُن بالَس کُن؟ ژےٚ چھُے بُتھ تہِ گوٚمُت ختم، ژےٚ أچھ چھے ژامژٕ اور یَسانٕے چھا؟ کیٛاہ وَنَے لَگہِ، اَز وٲتِم 10 دۄہ قۄربان ژھانڈان، بَننٕے چھُنہٕ۔ وۄنۍ ییٚتٮ۪ن بَنان چھُ، تِم چھِ تِژھ ریٹا وَنان، اِنسان چھُ نہ ہٮ۪نَس پٮ۪ٹھٕے مجبوٗر گژھان۔ وۄنۍ تھوٚکُس لَگہِ یارٕ اورٕ، وۄنۍ آیوس یوٚتَن یَتھ، مےٚ دوٚپ ییٚتٮ۪ن چھُ شیٚہجار جان پَہَن وِڑِ شُہُل، ییٚتی بیٚہمہٕ، تھوڑا دِمہٕ تَمہٕ رَژھا یَتھ سیٖنَس ویٖنَس، ہے گوٚو مےٚ ییٚتہِ دَم ہیوٗ گرمہٕ سۭتۍ۔ اَدٕ سا گوٚو ٹھیٖک، نہ تَمہٕ رَژھ دِ، تَمہٕ رَژھ دِ، نَتہٕ کَری ییٚمہِ عٲرقہٕ سۭتۍ کَلہٕ دود لَگہِ۔ یہِ گوٚو جان، تَمہٕ رَژھ دِ۔ یَپٲری گژھ تٔمِس رحمانہٕ، یِمو چھِ أنمٕژ تیُتھ ہَکھُر، تیُتھ ہَکھُر، ژےٚ کیٛاہ وَنَے بہٕ، تٔمِس چھُ تیٖل پیران۔ تٔمِسٕے وَن یہِ کَتہِ أنِتھ، بیٚیہِ چھُ ییٚتٮ۪ن چھُنہ سُہ رُستُم کَسایُن سُہ نیٚچوٗ تہِ کٕنان، تٔمِس تہِ دیٖزِ ہا نظرا۔ اہن نہٕ، ژٕ وَن مےٚ رُستُم کَساینِس نیٚچوِس کیٛاہ؟ بے گوٚوُس سارنٕے نو، یِم چھا کَم ریٹ وَنان؟ یِمے ہٮ۪برت کھران چھِ اِنسانَس۔ وۄنۍ ہا چھُم ییٚمِس رحمانَس ہو دِمہٕ ہا نظرا، مےٚ تہِ ہا بوٗز أکِس دۄن نِش، تٔمۍ چھُ اوٚنمُت قۄربان یاوٕ۔ وۄنۍ گژھے بہٕ تہِ، مےٚ باسان، بہٕ دَپَس، یہِ کٔمِس چھُ اوٚنمُت، بہٕ تہِ اَنہٕ تٔمۍ سٕے نِش، وۄنۍ کیٛاہ کَرٕ؟ اہن، چٲنۍ کَتھ تہِ حظ چھِ پوٚز۔ یِمن کَتہِ چھِ پَتہٕ روزان ایٖمان برابر؟ ییٚلہِ یہِ بوٚڑ دۄہ یِوان، یِمے چھِ اَمے دۄہ نام تھاوان تھوٚد۔ اہن، نتہٕ سونٛچہن، دَپہن، یہِ غریٖب تہِ ہیٚکہِ کَم اگر کَرہوس، اگر حِساب سان کٕنہوس، یہِ تہِ ہیٚکہِ قۄربان کٔرِتھ۔ پَتہٕ چھُ سُہ بِچور گژھان نہ کرنَس پٮ۪ٹھٕے مجبوٗر۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھُ کٔشیٖرِ منٛز یُتھُے ظُلما چلان، یُتھُے بوٚڑ دۄہ یِوان، تَمے دۄہ چھِ یَتھ ریٹہٕ دِوان زَن ریٚہہ۔ اہن یارا، وۄنۍ اوس ریٹن ہُنٛد تہِ سہل، چاروٲے تہِ چھِکھ نہ تِتھی أنۍمٕتۍ لیٚژۍ۔ اہن، یِمے چھِ زَن باورٕ یِم چاروٲے۔ وۄنۍ اگر ریٹ ونہِ ہن، پتہٕ آسہِ ہا تمے حساب چاروٲے، انسان گژھِ ہا خۄشٕے۔ ادٕ با، یِمن چھِ کن تہِ اورے ژٔٹۍ ژٔٹۍ ہیوٗ، فِکرے چھُنہٕ تران وۄنۍ کرو تہٕ کرو کیٛاہ۔ یِمنے زدٕ یِمن کنن تہِ، یہِ تہِ نے سمجھٕے تران۔ وۄنۍ کر کٲم، وۄنۍ روٗدی زٕ ژور دۄہ یتھ عیٖز، بہتر گوٚو وۄنۍ انُن، وۄنۍ مہ بیٚہہ ژھانٛڈنہِ ہُمِس تہٕ ییٚمِس ریٹہٕ فرق یا کینٛہہ۔ وۄنۍ کر کٲنٛسہِ سۭتۍ یی جیٚنوَن برابر دِیا اورٕ یورٕ تہٕ مگر قۄربان ان، بیٚیہِ رچھُن کرُن ان، یِمے چھِ گرِکٮ۪ن آسان شانہٕ شوٗکی، یِمے چھلہِ ہنس چھُکہِ ہنس۔ کھسان کمرس شانن، عٲرقہٕ ناوٕ چھِ آسان وسان۔ ژےٚ چھا گرِ بِہتھٕے کھٔژ شٲستی کھسان، رۄہنس ژور ترٛکھ کمٲیِتھ ژےٚ، أتھۍ پٮ۪ٹھ چھے ژےٚ بکواس بلاے۔ اہن، ژےٚ تہِ کتہِ چھُے خطا، ژےٚ چھُے یہِ دُہُک تاپھ پوڑیومُت خطرناک، ژےٚ ما چھُے وُنہِ ٹیمپریچر وسان اتھ دٮ۪ماغس؟ اَمے موٗجوٗب۔ رحمانو چھُ اوٚنمُت قۄربان۔ ینہٕ پٮ۪ٹھ یہِ نوٚش أنۍ تھن مۄکلے، تتہِ پٮ۪ٹھ گٔیہِ أسۍ ہمساے مٔشتٕے۔ اکھ ژھٔر نظر چھےٚ نہٕ ژےٚ سٲنِس گرس کُن دِژمٕژ تنہٕ۔ مان ژٕ جمعہ اوس۔ ناے لگے سچے، ییٚلہِ یِم گرِکۍ حالات چھِ زنٛگن یِوان ولنہٕ، پتہٕ کتہِ انسان مۄکلان، أمِس کِژھ فرصت پتہٕ روزان لگہِ؟ بیٚیہِ چھَس نہ بہٕ زیادٕ بٮ۪مار دٲری ژٔٹمٕژ۔ نہ ژٕ یوے وَنیٛامی بہٕ ہا کڑٕ اتھ وُنہِ دۄہ دۄہ اتھ رۄہنس، مون تھا یورُک۔ کٔرٕتھ پیش تٲبی، ژھٕنٲوتھس کٕنِتھ، دپان سۄ چھِ ریٹ گٔمٕژ رۄہنس، بیٚیہِ ہُرٮ۪س امہِ علاوٕ تہِ۔ وٕچھ ژٕ، سٲنۍ ہمساے کھسن پھرٛستن، أسۍ روزو تٔتی۔ ہنہِ ادٕ کیٛاہ، تِمے کھٔتۍ پھرٛستن، تِمے تِمو پٮ۪ٹھ بۄن تہِ گٔے، ژٕ روزُکھ گژھنَے۔ تہٕ گوٚوُے کتھ کُن ژےٚ؟ اتھ چھُ أتھۍ آسان باو، کٲنٛسہِ تہِ آسہِ کم تہِ، أتھۍ گژھِ زیادٕ تہِ۔ وۄنۍ زن آسہِ یہِ کم گوٚمُت، پتہٕ دپہکھ نہ، دِہکھ نہ وٮ۪داکھ، یتھے وَنیٛامی بہٕ کٕنہٕ، بہٕ کٕنہٕ، لگہِ ہاکھ تتھ پٮ۪ٹھ تہِ لڑٲے۔ تُہۍ چھِو زنانَے وڑہج۔ اہن لگی، ژےٚ کیٛاہ کماوُن پیوٚے، یہِ گژھی کماوُن پیوٚمُت۔